نیوز 18 جموں کشمیر، لداخ، ہماچلس منٛز تُہُنٛد خیر مقدم۔ بہٕ چھُس منیر حسین ہُرا۔ وٕنکیٚس چھُس بہٕ موجود سیاحتی مقام گلمرگس منٛز، ییٚتہِ أزکہِ پٮ۪ٹھٕ، یعنی ہاز کہِ طرفہٕ، ہائی آلٹیچیوڈ وارفیئر سکول کہِ طرفہٕ بیتھلان 2023 چیمپین شپ ہُنٛد آغاز گوٚو، یتھ منٛز مختلف کھلاڑیو، چاہے آرمی چھِ، باقٕے ٹیٖم چھِ، تِمو نیوٗ حصہٕ آز، یتھ منٛز ییٚتِکۍ کمانڈنٹ ہازٕکۍ یِم چھِ، میجر جنرل آر کے، تِمو کوٚر اَمیُک افتتاح آز۔ تہٕ ییٚتہِ ہاوٕ بہٕ گۄڈٕنیتھٕے کینٛہہ تصویٖر یَپٲرۍ۔ وٕچھِو، ییٚتہِ چھِ سرگرمی وٕنکیٚس، چاہے آرمی ہٕنٛدۍ کھلٲڑۍ چھِ، باقٕے چھِ یَپٲرۍ، یَتھ گُلمرگہِ منٛز یُس شیٖن پیوٚو، کینٛہہ فُٹ شیٖن چھُ وٕنہِ تہِ موٗجوٗد ییٚتہِ۔ تہٕ یَتھ منٛز یِم سکی، نوڈِک سکیٖز یا باقٕے مُقابلہٕ چھِ آسان، فایرِنٛگ ہٕنٛدۍ مُقابلہٕ چھِ آسان شیٖنَس پٮ۪ٹھ، تِم چیٖز چھِ یِوان ییٚتہِ کرنہٕ۔ تہٕ یَتھ منٛز چھِو تُہۍ وٕچھان ییٚتہِ، یَتھ گُلمرگہِ منٛز چھِ یِم چیٖز یِوان۔ ییٚتٮ۪تھ چھِ اَسہِ سۭتۍ گۄڈٕنیتھ کھلٲڑۍ تہِ، یِم جموں کشمیٖرٕکۍ کھلٲڑۍ تہِ ییٚتہِ چھِ، تِمن سۭتۍ کرو أسۍ کتھ۔ تُہۍ ؤنِو گۄڈٕ پنُن ناو۔ مےٚ چھُ ناو رمیٖز احمد۔ رمیٖز صٲب، تُہۍ چھِو پٔتمیو ؤریو پٮ۪ٹھ گُلمرگہِ منٛز اتھ بیتھلان چیمپین شپ منٛز حصہٕ نِوان، یُہُس تہِ چھِو تُہۍ پارٹسپیشن کران۔ کوتاہ چھُ وٕنکیٚس پنُن یُس سُہ کانفِڈنس چھُ زِ میڈل زینُن؟ بِلکُل، بہٕ چھُس فُل آف کانفِڈنس، کیونکہ محنت کٔر اَسہِ، پٔتمیو شیٚیو رٮ۪تو پٮ۪ٹھ چھِ أسۍ سکیٖنٛگ کران اور پریکٹس کران۔ مےٚ چھُ پننہِ پریکٹس پٮ۪ٹھ بھروسہٕ، انشاءاللہ میڈلسٹ میں اس میں پکا آؤں گا۔ تہٕ تۄہہِ کۭژاہ ؤریو پٮ۪ٹھ چھِو گِنٛدان یَتھ بیتھلانَس منٛز؟ مےٚ وٲتۍ 14 ؤری سکیٖنٛگ کران، فری سٹایل سکیٖنٛگ اور بیتھلان چیمپین شپ۔ کیٛاہ میسیج روزِ تُہٕنٛدِ طرفہٕ؟ تِکیٛازِ وُنہِ تہِ چھِ جموں کشمیٖرٕکۍ یِم اَسہِ بَچہِ چھِ، تِمَن چھَنہٕ وُنہِ یُس یہِ بیتھلان، یہِ گیم چھِ، اَتھ کُن چھَنہٕ وُنہِ تہِ تِہُنٛد رُجحان زیادٕ کینٛہہ۔ تہٕ تُہۍ کیٛاہ چھِو تِمَن یَژھان میسیج دیُن؟ بِلکُل، میانہِ طرفہٕ چھُ جے اینڈ کے یوٗتھس یہِ میسیج کہِ تُہۍ یِیِو اور تُہۍ کٔرِو یِمن گیمن، ونٹر گیمن منٛز کٔرِو تُہۍ پارٹسپیٹ، کیازِ کہِ یِمن منٛز چھُ تُہنٛدِ کیریَر خٲطرٕ واریاہ فٲیدٕ۔ اگر تُہۍ اَکہِ سایڈٕ پڑھاے چھِو جٲری تھاوان اور پڑھاے سۭتۍ چھُ تُہُنٛد فزیکل فٹنس، تُہنٛدِ ہیلتھُک اور تمہارے کیریَر کے لیے، مطلب، آپ کہیں بھی جاب کے لیے جاؤ گے تو تَتھ جگہس پٮ۪ٹھ میلیو تۄہہِ یِمن، اگر آپ نیشنل چیمپین شپ کھیل رہے ہو تو اس کا بینفٹ آپ کو مل جائے گا۔ تہٕ تۄہہِ پَزِ یِمن گیمن منٛز حصہٕ یُن۔ خاص طور پر وَنہٕ بہٕ کۄس کۄس گیم چھِ خاص روزان، یِم مُقابلہٕ یِم گژھان چھِ؟ یَتھ منٛز چھُ وٕنکیٚنَس نیشنل چیمپین شپ منٛز ترٛےٚ ایونٹ تھٲومٕتۍ یِمو سیٖنیَر مین خٲطرٕ۔ اَتھ منٛز چھُ 10 کِلوٗمیٖٹر ریس، 12.5 کِلوٗمیٖٹر ریس اور بیٚیہِ چھُ اَتھ منٛز 15 کِلوٗمیٖٹر ریس۔ خاص طور پر اِکوِپمنٹٕچ پرابلم، کیازِ سکیٖنٛگ یُس اِکوِپمنٹ چھُ، اَسہِ چھُ جے اینڈ کے یَس منٛز گژھان ساروی کھۄتہٕ دِقت کَمِچ، اِکوِپمنٹ چھُنہٕ اَسہِ میلان کینٛہہ، کیازِ یہِ چھُ ایکسپینسِو، زیادٕ ایکسپینسِو۔ تو اَمہِ خٲطرٕ چھِ أسۍ thank full high altitude warfare school کمانڈنٹس کران اور اَمہِ مزید ہائی آلٹیٹیوڈ وارفیئر سکول یِم آرگنایز کران چھِ یِم ایونٹ، تہٕ یا اِکوِپمنٹ کہِ طرفہٕ چھِ یِم ہمیشہ وَنان کہِ اگر کٲنٛسہِ تہِ اِکوِپمنٹُک ضروٗرت یا اَمہِ مزید نیٖڈ آسہِ، تہٕ ہمیشہ ہیلپ کرنہٕ خٲطرٕ تیار آسان۔ بِلکُل۔ ناظریٖن، ییٚتہِ چھُ اَسہِ بیٛاکھ کھِلٲڑۍ، تُہۍ کیٛاہ چھِو یَژھان؟ تُہۍ تہِ چھِو یَتھ مُقابلَس منٛز حِصہٕ، یَتھ چیمپین شِپ منٛز حِصہٕ نِوان، کیٛاہ روزِ تُہُنٛد؟ بس، میٲنۍ میسیج چھِ یِہوٚے یوٗتھَس خٲطرٕ کہِ یَتھ منٛز کٔرِن زیادٕ کھۄتہٕ زیادٕ پارٹسِپیٹ۔ نارڈِک سکیٖنٛگ، یہِ چھُ اَکھ واریاہ اَصٕل گیم چھِ، ونٹر گیم، بہت اچھی گیم ہے سر۔ اور اَتھ چھِ ساروی کھۄتہٕ زیادٕ اَسہِ مسلہٕ گژھان اِکوِپمنٹُک۔ ابھی ہمارے پاس اِکوِپمنٹ، وۄنۍ چھُ اَسہِ ووتمُت اِکوِپمنٹ تہِ ووتمُت اَسہِ، یُس اَسہِ پَنٕنۍ جے اینڈ کے ایسوسیشن چھِ، تِمَن نِش چھِ نارڈِک سکی ہُنٛد اِکوِپمنٹ تہِ ووتمُت، تِمَن نِش تہِ گژھِ وۄنۍ میسر۔ تہٕ وٕنیُک تام اوس اَسہِ یِہوٚے مسلہٕ گژھان اِکوِپمنٹُک، وۄنۍ چھُ تِمَن نِش تہِ ووتمُت۔ وۄنۍ چھُس بہٕ وَنان یوٗتھَس تہِ اَتھ منٛز کٔرِن پارٹسِپیٹ، یہِ چھِ واریاہ اَصٕل گیم حظ۔ ییٚتٮ۪تھ چھُ اَسہِ بیٛاکھ نوجوان تہِ، تُہۍ ؤنِو کوٗتاہ مُقابلہٕ چھُ ٹف آسان، تِکیٛازِ باقٕے کھِلٲڑۍ تہِ چھِ آسان، آرمی ہٕنٛدۍ تہِ، ITBP چھِ آسان یا مُختٔلِف سٹیٹَن ہٕنٛدۍ کھِلٲڑۍ چھِ، تہٕ خاص کر جموں کشمیٖر کِس کھِلٲڑِس کوٗتاہ باسان چھُ اَتھ منٛز یہِ ٹف یِمَن سۭتۍ یہِ کَمپیٖٹ کَرُن؟ کَمپیٖٹ کَرُن حظ چھُنہٕ سر اَتھ منٛز مسلہٕ کینٛہہ، اَتھ منٛز حظ چھِ جناب یُس جے اینڈ کے ٹیٖمَس حظ چھِ بوٚڑ بیریَر یِوان، سُہ حظ چھِ اِکوِپمنٹ سر، بیٚیہِ حظ چھِ ٹرینِنٛگ۔ اِکوِپمنٹ ییٚتہِ حظ گوٚو أکہِ بایتھلان یا نیشنل حظ گوٚو سٹارٹ، جے اینڈ کے یِکۍ یِم تہِ ایتھلیٖٹ چھِ تِم حظ آے ایزی، روٚٹ تِمو اِکوِپمنٹ وہاں سے کہیں سے رینٹ لیا یا کسی سے ریکویسٹ کر کے لیا، گِسا پرانا اور ایونٹ میں آ گئے۔ تہٕ اَتھ منٛز حظ چھِ جناب عالی سر یِہوٚے اَکھ گُزٲرِش کران أسۍ کہِ اِکوِپمنٹ تہٕ بیٚیہِ ٹرینِنٛگ حظ گژھِ آسٕنۍ پراپر ٹایمَس پٮ۪ٹھ۔ یہِ حظ چھِ اَکھ بوٚڑ بیریَر جے اینڈ کے یِم ایتھلیٖٹ چھِ، تِمَن حظ مطلب اَمے باپَتھ حظ چھِنہٕ ہٮ۪کان تِم پارٹسِپیشن یَتھ منٛز کٔرِتھ۔ تہٕ بہٕ حظ چھُس کٔیو ؤریو پٮ۪ٹھ یہِ کران، أسۍ حظ چھِ خٲلی ایونٹَس منٛز یِوان، مگر پرٛیکٹِس حظ چھِ اَتھ منٛز تھوڑا واریاہ کَم میلان جے اینڈ کے یَس۔ ناظریٖن، تۄہہِ بوٗزوٗ، یعنی یِم ییٚتہِ کھِلٲڑۍ چھِ، یِم چھِ وَنان، اَسہِ ہسا چھُنہٕ اِکوِپمنٹ کِہیٖنۍ، تہٕ اَمِچ چھِ اَسہِ قلت گژھان، تہٕ سُہ گژھِ میلُن ییٚتہِ، تاکہِ جموں کشمیٖرٕکۍ بَچہِ تہِ ہٮ۪کَن اوٚت کُن پٔکِتھ۔ ییٚتٮ۪تھ چھُ اَسہِ کوچ تہِ اَسہِ روٗدۍمٕتۍ، یِم چھِ مُختٔلِف گیمَن منٛز، اشرف ڈِجوٗ صٲب۔ ڈِجوٗ صٲب، یِتھ پٲٹھۍ بَچہِ تہِ شِکایت کران چھِ اِکوِپمنٹٕچ، کۭژاہ صداقت چھِ اَتھ منٛز تہٕ کۭژاہ ضروٗرت چھِ اَسہِ یہِ انفراسٹرکچر بناونٕچ؟ منیر صاحب، یہ آج جو بیتھلان کا یہ ایونٹ چل رہا ہے نیشنلز کا، تو اس میں یہ ہمیں، اَسہِ چھِ فقدان حظ یَتھ صرف اِکوِپمٮ۪نٛٹٕس، ہمارے پاس، اَسہِ چھُنہٕ ایویلیبل کینٛہہ، نہ چھُ سٹیٹس نِش۔ تہٕ یہِ چھُ صرف آرمی ہٕنٛز گیم تہٕ آرمی ہٕنٛز چھِ اِکوِپمٮ۪نٛٹ۔ أسۍ چھِ کران وۄنۍ پرٛووایڈ یِمے آرمی کرِ یا یہِ ISM کرِ، یِمن چھُ پٮ۪وان اَسہِ رِکویسٹ کرُن، اَسہِ دیٖتو سامان۔ اَسہِ چھُ سٹیٹس پزِ اَسہِ، خاص کر سپورٹس کاوُنسل سیکرٹری صاحبس چھُس بہٕ رِکویسٹ کران، سیکرٹری سپورٹس کاوُنسل، کہِ نارڈِک سکیٖز أنِن تِم واریاہ، یُس اَسہِ یَتھ بیتھلانس منٛز یُس اَسہِ ییٚتہِ ٹیٖم چھِ نیرن واجٮ۪ن یا کران چھِ participate, still we are participating۔ سٲنۍ بچہِ چھِ واریاہ کوٗشِش کران کہِ أسۍ تہِ گٔژھۍ یَتھ منٛز برونٛٹھ پکٕنۍ، یَتھ بیتھلانس منٛز، کیازِ یہِ چھِ واریاہ ٹف گیم۔ یَتھ منٛز چھِ 8 کِلوٗمیٖٹر گرلز خٲطرٕ، کِلوٗمیٖٹر، 12.5 کِلوٗمیٖٹر، بیٚیہِ چھِ سپرنٹ 8 یِمن، بیٚیہِ 15 کِلوٗمیٖٹر ریسز۔ اَتھ منٛز چھِ نارڈِکس منٛز یِوان اَسہِ سارے سکیٖنٛگ کرتوی، بیٚیہِ چھِ یِم یِوان ڈاوُن ہِل پوزِشنز یا باقٕے پوزِشنز یَتھ منٛز چھِ یِوان اَپ ہِل سوِنٛگ، بیٚیہِ چھُ آسان یَتھ منٛز واریاہ، یہِ چھُ واریاہ ٹف گیم۔ بیٚیہِ چھِ اَتھ منٛز سۭتۍ سۭتۍ فایرِنٛگ رینج تہِ۔ یَتھ منٛز فایرِنٛگ رینج منٛز چھِ اَسہِ لٔڑکہٕ پَتھ گژھان، کیٛازِ تِمَن چھِنہٕ پرٛیکٹِس پرٛاپَر میلان کینٛہہ۔ تہٕ اَسہِ گٔژھ اَتھ منٛز پرٛاپَرلی، گژھِ ہا اَسہِ گایِڈ، مگر ییٚلہِ اَسہِ اِکوِپمٮ۪نٛٹ آسہِ پرٛاپَرلی، تَتھ چھُ اَسہِ سٹیٹس پَزِ اَسہِ گۄڈٕ یُس نارڈِک اِکوِپمٮ۪نٛٹ چھُ، بیٚیہِ چھُ کٔژِ لَٹہِ لیکھِتھ تہِ دیُتمُت، سیکرٹری صٲبَس، سرمد صٲبَس تہِ چھُ دیُتمُت لیکھِتھ، یا سیکرٹری سرمد حفیظ صٲبَس، یِم سیکرٹری یوٗتھ سٔروِس، اَتھ سپورٹس سۭتۍ، تِمَن تہِ دیُتمُت چھُ حظ، بیٚیہِ سیکرٹری سپورٹس کاوُنسلَس تہِ۔ اَتھ گژھِ، سٲنۍ چھِ گُزٲرِش کہِ اِکوِپمٮ۪نٛٹ گژھِ اَسہِ آسُن، اِنشاءاللہ سٲنۍ پٕلیر روزن نہٕ پَتھ کینٛہہ۔ ناظریٖن، تۄہہِ بوٗزوٕ، یِم تہِ چھِ وَنان، یِم ییٚتہِ یِم کھِلٲڑۍ چھِ، جموں کشمیٖر کٮ۪ن کھِلاڑٮ۪ن خٲطرٕ گژھِ اِکوِپمٮ۪نٛٹ روزُن ییٚتہِ، کیٛازِ بیتھلان چیمپِیَنشِپ منٛز یِم حصہٕ نِوان چھِ، تہٕ یِمَن چھُ اَمے ساتہٕ یہِ اِکوِپمٮ۪نٛٹٕچ یِمَن قلت گژھان۔ تہٕ چھُ اُمید یِہوٚے کہِ سرکار کَرِ یِمَن کَتھَن پٮ۪ٹھ غور زِ یِم تہِ یِم بَچہِ چھِ، یِمَن یِیہِ اِکوِپمٮ۪نٛٹ دِنہٕ تہٕ بہتر پلیٹ فارم فراہم کرنہٕ خٲطرٕ یِیہِ یِمَن، یِہِنٛدِس یِمَن مُطالبات چھِ، یِمَن پٮ۪ٹھ یِیہِ غور کرنہٕ۔ دِیِو بیٚکِس کشور کُمارَس تام اِجازت، آداب۔ ناظریٖن، تُہۍ چھِو وٕچھان گراؤنڈ زیٖرو رپورٹ تہٕ بہٕ چھُس سوپورٕ پٮ۪ٹھٕ سجاد حسین۔ أزکِس گراؤنڈ زیٖرو رپورٹس منٛز کرو أسۍ کتھ یُس زن ذہنی صحت چھُ اتھ مُتعلق، تہٕ اتھ موضوعس پٮ۪ٹھ کتھ کرنہٕ خٲطرٕ چھِ اسہِ مینٹل ہیلتھ کاؤنسلر عاشق حسین ذکی صٲب، یِم سوپرس منٛز کٲم کران چھِ تہٕ یِہنٛدۍ والنٹیئر چھِ تقریباً پوٗرٕ نارتھ کشمیرس منٛز اتھ ذہنی صحتس مُتعلق تہٕ لُکن آگاہ کران کہِ یہِ ذہنی صحت کیٛاہ گوٚو تہٕ امِچ کۭژاہ امپارٹنس چھِ۔ أسۍ کرو مزید کتھ عاشق صٲبسٕے سۭتۍ کہِ یِمنٕے ونو أسۍ کہِ یہِ ذہنی صحت کیٛاہ گوٚو تہٕ یہِ کوٗتاہ امپارٹنٹ چھُ تہٕ اَمِکۍ وجہ کیٛاہ چھِ، اتھ منٛز مُبتلا گژھنٕکۍ وجہ کیٛاہ چھِ۔ سٲنۍ جوان چھِ واریاہ آزٕ خودکشی کران یا ڈرگسس کُن گژھان، تہٕ امہِ خٲطرٕ کڑنہٕ خٲطرٕ کیٛاہ چھِ کران یِہٕنٛز تنظیٖم؟ یِمن چھِ اکھ تنظیٖم راحت ناوٕ سۭتۍ، NGO، تہٕ یِہٕنٛز تنظیٖم کۭژاہ کٲم چھِ کران اتھ بارس منٛز تہٕ کۭتیاہ نوجوان یا کۭتیاہ لُکھ چھِ یِم کور کران؟ تہٕ عاشق صٲب، سٲنِس پروگرامس منٛز تُہُنٛد خٲر مقدم۔ أسۍ کرو کتھ یُس زن یہِ ذہنی صحت چھُ یا مینٹل ہیلتھ چھُ، یہِ کوٗتاہ ضروٗری چھُ تہٕ اَمیُک وجہ کیٛاہ چھُ اتھ منٛز مُبتلا گژھنُک؟ سجاد صٲب، گۄڈٕنٮ۪تھ کَرٕ بہٕ تُہُنٛد تہٕ بیٚیہِ نِوٕز 18ُک واریاہ شُکریہ کہِ آزٕ کَرو أسۍ أکِس واریاہ اِمپاٹنٹ تہٕ حساس موضوعس پٮ۪ٹھ کَتھ، یَتھ أسۍ ذہنی صحت چھِ وَنان۔ اور ییٚلہِ أسۍ دُنیہٕچ ایپیکس باڈی وٕچھو، یُس ہیلتھٕکہِ حوالہٕ چھُ، سُہ گٔے WHO۔ WHO چھُ مانُن کہِ ہیلتھ ہسا چھُنہٕ توٚتانٮ۪تھ مُکمل کینٛہہ، یوٚتانۍ نہٕ اِنسان صرف جسمٲنی طور نہٕ کینٛہہ، بلکہِ ذہنی تہٕ سمٲجی طور تہِ آسہِ صحت مند۔ اہن حظ۔ گوٚو، اِنسان سُنٛد مُکمل صحت چھُ تیٚلہِ، ییٚلہِ سُہ نہ صرف جسمٲنی طور، بلکہِ ذہنی طور تہِ آسہِ صحت مند۔ بلکہِ آز چھُ دُنیاہَس منٛز یِوان وننہٕ کہِ no health without mental health۔ یعنی ذہنی صحت ہسا چھُ توٚتانۍ، سوری، جسمٲنی صحت ہسا چھُ توٚتانۍ نامُکمل، یوٚتانۍ نہٕ اِنسان ذہنی طور تہِ صحت مند آسہِ۔ بِلکُل، بِلکُل۔ اور تۄہہِ چھِ پتہ، کٲشرٮ۪ن ہٕنٛدۍ یِم پٔتمٮ۪ن 30-35 ؤرین منٛز یِم حالات روٗدۍ، کشمیٖری سماجس منٛز گٔے واریاہ مسلہٕ پٲدٕ۔ اور اتھ منٛز چھُ واریاہ اِمپاٹنٹ اکھ مسلہٕ یہِ، سُہ گوٚو کہِ کٲشرٮ۪ن ہُنٛد ذہنی صحت گوٚو مُتٲثر۔ اور کٲشرٮ۪ن ہُنٛد ذہنی صحت یُس مُتٲثر گوٚو، امہِ سۭتۍ گٔے باقی باقی مسلہٕ تہِ۔ چاہے سُہ خودکشی ہُنٛد مسلہٕ آسہِ، چاہے سُہ منشیاتُک مسلہٕ آسہِ، چاہے سُہ گریلوٗ تشددُک مسلہٕ آسہِ، یِم سٲری مسلہٕ یِم چھِ کُنہِ نتہٕ کُنہِ جایہِ ذہنی صحتسٕے سۭتۍ واٹھ تھاوان۔ اِنسان سُنٛد یُس ذہنی صحت چھُ، یہِ چھُ یَتھ پٮ۪ٹھ مُنحصِر کہِ اِنسان سُنٛد سونٛچ، أمۍ سُنٛد برتاو تہٕ أمۍ سٕنٛدۍ جذبات یِم چھِ، اگر یِم ڈنٛجہِ چھِ، تیٚلہِ چھُ یہِ ذہنی طور صحت مند۔ اہن حظ۔ اور اگر یِمن منٛز ہیوٚر بۄن گوٚو، یعنی أمۍ سٕنٛدۍ جذبات، أمۍ سٕنٛدۍ احساسات تہٕ أمۍ سُنٛد چال چلن ییٚلہِ مُتٲثر گوٚو، اَمیُک مطلب گوٚو، یہِ چھُ کُنہِ نتہٕ کُنہِ ذہنی مسلس سۭتۍ دوچار گژھان۔ اور ییٚلہِ تہِ کانٛہہ انسان ذہنی مسلس سۭتۍ مُتٲثر گژھِ، اَسہِ چھِ کشمیٖرس منٛز جنرلی یِتھی شخص سایکیٹرسٹس نِش گژھان۔ اور سایکیٹرسٹ کُس چھُ آسان؟ سایکیٹرسٹ چھُ اکھ میڈیکل ڈاکٹر آسان۔ یِہوٚے سوال اوس میون تہِ کہِ چوٗنٛکہِ ذہنی صحتس منٛز مُبتلا لُکھ چھِ گژھان ڈاکٹرس نِش، بِلکُل۔ تہٕ تُہنٛز تنظیٖم یُس راحت چھِ، سُہ کیٛاہ چھِ کران اتھ مُتعلق؟ خاص چھا کینٛہہ تۄہہِ نِش یُس تُہۍ خاص کران چھِو، یُس زن نہٕ ڈاکٹر چھُ ہٮ۪کان کٔرِتھ؟ آ، بِلکُل۔ وٕچھِو، ڈاکٹر صٲب یِم چھِ آسان سایکیٹرسٹس خاص کر، سایکیٹرسٹ ییٚلہِ تہِ کانٛہہ ذہنی طور مُتٲثر شخص آسہِ، چاہے تٔمِس ڈپریشن آسہِ، چاہے تٔمِس سٹریسُک کانٛہہ ڈِس آرڈر آسہِ، چاہے تٔمِس اینزایٹی ہُنٛد کانٛہہ ڈِس آرڈر آسہِ، ڈاکٹر صٲب چھِ کران یِتھٮ۪ن ہِوٮ۪ن شخصن دوا تجویٖز۔ اہن حظ۔ یعنی سُہ چھُ کران دواہو ذٔریعہٕ یِتھٮ۪ن ہِوٮ۪ن شخصن ہُنٛد علاج۔ مگر سون چھُ مانُن، راحتُک چھُ مانُن کہِ یِم ہسا کٲشرٮ۪ن ہُنٛد یُس ذہنی صحت مُتٲثر گوٚو، اتھ یِم وجوٗہات چھِ، وجوٗہات نہ سا چھنہٕ بایولجِکل کِہیٖنۍ۔ وجوٗہات ہسا چھِ سمٲجی، وجوٗہات ہسا چھِ سیٲسی، وجوٗہات ہسا چھِ اقتصٲدی۔ اہن حظ۔ یُس ہسا علاج گژھِ آسُن، سُہ تہِ گژھِ امے آیہِ آسُن۔ اس لیے چھِ أسۍ زیادٕ کاونسلنگ پٮ۪ٹھ، سایکوتھراپی پٮ۪ٹھ زور دِوان۔ یعنی سایکوتھراپی چھِ کتھ باتھِ ہُنٛد اکھ علاجُک اکھ قٕسما اکھ۔ بِلکُل، بِلکُل۔ اور سٲنۍ تنظیٖم چھِ کالجن منٛز، سکوٗلن منٛز، کمیونٹی منٛز گٔژھِتھ لوٗکن یی ونان کہِ اگر ہا تُہۍ ذہنی طور مُتٲثر چھِو، دواہٕے یوت نہ چھُنہٕ کٲفی کینٛہہ، بلکہِ امہِ خٲطرٕ حظ چھِ کاونسلنگ کرٕنۍ، امہِ خٲطرٕ حظ چھِ کٲنٛسہِ مٲہِر کاونسلرس سۭتۍ، مٲہِر نفسیاتس سۭتۍ کتھ باتھ کرُن، اور یُس کتھ باتھِ ذٔریعہٕ تُہُنٛد مسلہٕ حل کرِ۔ ناظریٖن، ذکی صٲبن ووٚن کہِ سرکٲرۍ سطحس پٮ۪ٹھ چھِ واریاہ کٲم کرنٕچ ضروٗرت، یا ایز اے سوسایٹی چھِ اَسہِ یِمن نِش یُن، یِمن اَتھٕ روٚٹ کرُن، تاکہِ یُس یہِ تنظیٖم راحت چھِ، یِمن ییٚمہِ مقصد خٲطرٕ یہِ بنٲومٕژ چھِ، سُہ مقصد گژھِ پوٗرٕ۔ نیوز 18 جموں کشمیر خٲطرٕ سوپورٕ پٮ۪ٹھٕ بہٕ سجاد حسین۔ نیوز 18 وٕچھن والٮ۪ن سارنٕے ناظریٖنن چھِ أسۍ خٲر مقدم کران۔ ضلعہٕ بنڈپور کِس أکِس دوٗر دراز علاقس منٛز چھِ أسۍ آمٕتۍ آز، یتھ ناجن سوناواری چھِ ونان۔ یہِ چھُ انتہٲیی پسماندٕ علاقہٕ اکھ۔ ییٚتہِ چھِ لُکن واریاہ زیادٕ بُنیٲدی یِم اِشوٗز چھِ، تِم چھِ، تَمہِ حوالہٕ چھِ یِمن مُشکِلات ویترٕنۍ پٮ۪وان۔ تہٕ پٔتمیو کینٛژھو دۄہو پٮ۪ٹھ ووت یِمن مُسلسل ییٚمہِ چیٖزٕچ شِکایت کران کہِ یُس چٮ۪نہٕ آب یَتھ علاقَس منٛز چھُ، سُہ چھُنہٕ مُنٲسِب کینٛہہ، سُہ چھُ واریاہ کَم قلیٖل یُس یِمن سپلاے گژھان چھِ۔ تہٕ اَمہِ حوالہٕ اوس یِمو حال حالٕے پروٹیسٹ تہِ کوٚرمُت۔ تہٕ مگر لُکن ہٕنٛز چھِ مُسلسل یہِ شِکایت کہِ ییٚتہِ ہسا چھِ چٮ۪نہٕ آب حوالہٕ لُکن واریاہ زیادٕ مُشکِلات ویترٕنۍ پٮ۪وان۔ یِم یِہٕنٛز لیڈیٖز چھِ، یِم ییٚتہِ مستوٗرات چھِ، خواتیٖن چھِ، یِمن چھُ پٮ۪وان دوٗر گژھُن آب اَننہٕ خٲطرٕ۔ چاہے نالَن ہٕنٛز کَتھ کَرو أسۍ، کرٛیلٮ۪ن ہٕنٛز کَتھ کَرو یا ٹیوٗب ویلَن ہٕنٛز کَتھ کَرو، تہٕ ییٚتہِ کٮ۪ن مُقٲمی لُکَن ہُنٛد چھُ بَڑٕ یہِ، اَمہِ حوالہٕ چھِ یِمَن بَڑٕ یِم کَلہٕ دود اَکھ ووٚتھمُت کہِ ییٚتہِ نَسا چھُنہٕ چٮ۪نہٕ آب کِہیٖنۍ، تہٕ یُس آب میلان چھُ سُہ نَسا چھُنہٕ مُنٲسِب کینٛہہ، سُہ چھُنہٕ ایڈِکیٹ کینٛہہ۔ تہٕ یِم چھِ یَژھان کہِ یَتھ علاقَس منٛز گوٚژھ پٔرمِننٹلی یہِ مسلہٕ حل گژھُن۔ اَتھ ہسا گوٚو واریاہ ؤری وادٕ ییٚمہِ حوالہٕ یِم ڈِمانڈ کران۔ فی ؤری چھِ یِم محکمہ جل شکتیَس یہِ مُطالبہٕ کران، مگر یِمن چھُنہٕ، اَتھ چھُنہٕ پٔرمِننٹ کانٛہہ سۄلوٗشن گژھان کِہیٖنۍ۔ آز چھِ أسۍ یَتھ علاقَس منٛز آمٕتۍ، ییٚتہِ کٮ۪ن مُقٲمی لُکَن سۭتۍ کَرو کَتھ تہٕ کۭتیٛاہ مُشکِلات ویترٕنۍ پٮ۪وان تہٕ کیٛاہ چھُ یِہُنٛد وَنُن، یِہِنٛدۍ کیٛاہ تاثُرات چھِ اَمہِ حوالہٕ۔ ؤلِو تۄہہِ تامَتھ واتناوو تِم۔ اَسہِ حظ چھُ ناو اعجاز احمد صوفی، أسۍ چھِ روزان ناجن حظ۔ تہٕ اَسہِ حظ گٔے مان ژٕ اَکھ زٕ ؤری حظ آب حظ خراب، مان ژٕ کَم حظ یِوان، واریاہ کَم حظ۔ اَڑٮ۪ن حظ چھِنہٕ واتان مان ژٕ اَکھ نوٚٹ تہِ کِہیٖنۍ تہِ نہٕ۔ یورٕ حظ چھِ بٔنمہِ مالہٕ پٮ۪ٹھ حظ کورِ حظ یِوان یَتَتھ آب رَٹنہِ۔ یہِ حظ گٔے اَسہِ سختی حظ آبٕچ۔ کۭژاہ سختی چھِ یِوان لُکَن؟ یَپٲرۍ واریاہ سختی حظ چھِ یِوان۔ تہٕ اَسہِ حظ چھِ ہور نہ چھِنہٕ واتنٕے، اورٕ چھِ پَتہٕ پٮ۪وان نَٹہِ نَٹہِ نیُن یورٕ پٮ۪ٹھ ہور تام۔ منٛزٕ چھِ آسان روٗد تہٕ روٗد رۄبہِ منٛز چھِ پٮ۪وان کورٮ۪ن حظ نیرُن نٔٹۍ ہٮ۪تھ۔ منٛزٕ حظ چھِ دۄن دۄہَن حظ چھِ منٛزٕ یِوٲنی، ترٛٮ۪ن دۄہَن تہِ چھِنہٕ یِوٲنی منٛزٕ۔ پَتہٕ چھِ پٮ۪وان کۄلو پٮ۪ٹھ اَنُن یہِ خراب آب۔ أڑۍ اَنان کرٛیولیو پٮ۪ٹھ حظ۔ ناگَس پٮ۪ٹھ چھُ پٮ۪وان بٮ۪مار گژھُن۔ گژھنُک خطرٕ ما چھُ؟ اَہَن سا، اَتھ اَہَن حظ، گژھان حظ چھِ۔ ییٚلہِ نہٕ حظ صاف ووتُے آب وقتَس پٮ۪ٹھ تہٕ پَتہٕ حظ چھِ پرٛابلِم گژھٲنی۔ اَسہِ حظ گوٚژھ یہِ آب حظ اوس تی اَصٕل یُن تہٕ بیٚیہِ حظ تیزَس منٛز حظ گوٚژھ آب یُن، اَکھ صاف تہٕ بیٚیہِ تیزَس منٛز، صفٲیی منٛز تہِ کَرنَے تہِ۔ اَسہِ حظ چھِ آبٕچ سختی، اَسہِ گوٚو زٕ رٮ۪تھ آب وٕچھنَسٕے۔ اَسہِ چھُنہٕ آبٕے، اَسہِ چھَنہٕ ترٛیش بَنان۔ تَوَے چھِ أسۍ مجبوٗر، تَوَے درٛاے أسۍ سڑکہِ پٮ۪ٹھ ٹریفک بنٛد کرنہٕ، سٲنۍ سبیٖل کٔرِن۔ کۭژاہ سختی چھِ یِوان؟ اَسہِ حظ چھِ واریاہ سختی، اَسہِ حظ چھُنہٕ وُزوَس سُم آب بَنان۔ اَسہِ چھِ واریاہ سختی، اَسہِ چھِ پٮ۪وان نٔٹۍ ہٮ۪تھ پھیرُن اورٕ یورٕ، یورٕ پیٚٹھمِس محلَس، گامَس منٛز پٮ۪وان گژھُن۔ اَسہِ چھُنہٕ آسان آب قطرٕ تہِ۔ کیٛاہ چھِ گورمنٹَس، کیٛاہ چھِ یَژھان وَنُن؟ ریڈِ پٮ۪ٹھ، اَسہِ چھِ پٮ۪وان کرٛیلو پٮ۪ٹھ پھیرُن، ریڈِ پٮ۪ٹھ، ریڈِ پٮ۪ٹھ۔ چھِ أسۍ یَژھان وَنُن، اَسہِ دِ آب۔ اَسہِ دِ آب، اَسہِ چھُ دۄہ راتھ گژھان، پَتہٕ چھِ اَنان ژھٔرٕے رَب اورٕ نَٹٮ۪ن منٛز، اَسہِ چھَنہٕ ترٛیش بَنان۔ یہِ کَرن اپیٖل، أسۍ چھِ کَران اپیٖل گورمنٹَس، یہِ کَرن پوٗرٕ یہِ اپیٖل۔ اگر أسۍ وٕچھو نہ حظ، مےٚ چھُ باسان یِمن چھِ واریاہ زیادٕ سختی، آبہٕ سختی۔ گۄڈٕنیتھٕے اوس گورمنٹن ووٚنمُت سڑک تہٕ آب، یہِ واتناوو أسۍ گرٕ گرٕ۔ ہندوستان ووت کتہِ پٮ۪ٹھ کوٚت، یِمن بِچارن چھِ وٕنہِ پٮ۪وان کرٛیٖلہِ وٕنہِ آب اَنُن۔ اگر وۄنۍ یِمن کُنہِ ساتہٕ تہِ چھِ آبہٕ ٹینکی یا آبہٕ گٲڑۍ چھِ یِوان، یِمن بِچارن چھِ تِمن تَمہِ ساتہٕ پانہٕ ؤنۍ لڑٲے گژھان، بہٕ رَٹا گۄڈٕ کِنہٕ ہُہ رَٹہِ گۄڈٕ، کیازِ کہِ آبہٕ گاڑِ کوٗتاہ ٹایم نیرِ، یِم چھِ ترٛےٚ ژور محلہٕ۔ مےٚ چھُ باسان گورمنٹَس پَزِ سونٛچُن اَتھ بارَس منٛز، کیازِ کہِ یِمو چھُ دعویٰ کوٚرمُت سڑک تہٕ آب ہسا واتناوو أسۍ گرٕ گرٕ۔ اگر یِمو تَنہٕ پٮ۪ٹھ ووٚن سڑک تہٕ آب واتناوو گرٕ گرٕ، آز تام تہِ کیازِ ووت نہٕ یِمن یہِ آب؟ وۄنۍ اگر پَتھ کورِ علاقہٕ کانٛہہ تہِ چھِ آسان، تِمن چھِ واٹر ٹینکی آسان تَتہِ، یِم ٹینکی بَجہِ چھَکھ آسان، یِمن بِچارن خٲطرٕ تہِ اگر واٹر ٹینکی اکھ بَناوہن اَصٕل پٲٹھۍ، یِم تہِ کَرہن پَنُن یہِ، مطلب اگر یِم یِہوٚے ندی نالَن ہُنٛد آب یُس چھُنہٕ حظ یہِ، مطلب یِم کۄلہٕ چھِ آسان خراب گٔمٕژ چھِ، یِم چھِ اَمہِ کُے آب چٮ۪وان، روزانہ چھِ یِم بِچارٕ بٮ۪مار گژھان، وَنان تہِ کَس فریاد۔ وۄنۍ آے أسۍ تۄہہِ تام، اگر تُہۍ وَنٲیِو سٲنۍ کَتھ حُکامَس تام تہٕ یَتھ ما گژھِ ہا کانٛہہ فرق۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ چھِ أسۍ گورمنٹَس اپیٖل کَران، یِمَن دیٖتو یہِ آب، یِم تہِ روزہَن ٹھیٖک، یِم تہِ کَرہَن پَنُن رہن بہن اَتھ پٮ۪ٹھ۔ ناظریٖن، ییٚتہِ کٮ۪ن مُقٲمی لُکَن سۭتۍ کٔر اَسہِ کَتھ۔ تۄہہِ بوٗزوٕ، یِہُنٛد چھُ یہِ وَنُن کہِ اَتھ ہسا گٔے واریاہ ؤری وادٕ، یہِ مسلہٕ ہسا چھُنہٕ یِمَن حل گژھان کِہیٖنۍ۔ یِم چھِ وَنان کینٛہہ ہیملیٹٕس چھِ، یِم ایسوسیٹِڈ ہیملیٹٕس چھِ، یِم محلہٕ جات چھِ، تِمَن منٛز چھُنہٕ آب، ییٚتہِ چھَنہٕ آب کِہیٖنۍ۔ تہٕ ییٚمہِ کہِ وجہ سۭتۍ ییٚتہِ کٮ۪ن لیڈیٖزَن خاص کٔرِتھ مُشکِلات چھِ، مُشکِلات چھِ سارنٕے، مگر ییٚتہِ یِم مستوٗرات چھِ، یِم خواتیٖن چھِ ییٚتہِ چھِ، یِمَن چھِ زیادٕ مُشکِلات درپیش، کیٛازِ یِمنٕے چھِ پٮ۪وان آب اَنُن۔ تہٕ یُس یِمَن آب چھُ مِلان، سُہ چھُ واریاہ کَم۔ دوٚیِم چیٖز یُس وۄنۍ یِم، اَتھ کیٛاہ چھِ وَنان، باقین جایَن آب حٲصِل کَران چھِ، چاہے کرٛیلٮ۪ن ہٕنٛز کَتھ کَرو یا نالَن ہٕنٛز کَتھ کَرو، سُہ چھُنہٕ آسان ٹھیٖک آب کِہیٖنۍ، سُہ چھُنہٕ چٮ۪نہٕ لایق آسان کِہیٖنۍ، کیٛازِکہِ تَتھ منٛز چھِ بٮ۪مارِ وۄتھنُک خطرٕ، واریاہ لُکھ چھِ بٮ۪مار تہِ گٔمٕتۍ۔ لہذا کٔرِتھ چھِ یِہُنٛد یہِ مُطالبہٕ کہِ ییٚتہِ کٔرۍتو پٔرمٕننٹلی یہِ مسلہٕ حل، یا دیٖتو اَکھ اَصٕل پٲٹھۍ مُنٲسِب واٹر سپلاے سکیٖم۔ تہٕ أسۍ تہِ چھِ یہِ توقع کَران کہِ یہِ رِپورٹ شایع گژھنہٕ پَتہٕ یی اِنتظامیہ حرکتَس منٛز تہٕ یِہُنٛد یہِ مسلہٕ کَرِ حل، تاکہِ مزیٖد پٮ۪ن نہٕ یِمَن مُشکِلات ویترٕنۍ کِہیٖنۍ۔ نیوز 18 خٲطرٕ بہٕ بانڈی پورہ پٮ۪ٹھ ساجد رسول۔ 26 states, 1200 plus reporters, 67 plus crore viewers. India's largest news network, News 18 Network. آداب ناظرین، نیوز 18 کشمیر کِس گراؤنڈ زیرو رپورٹس منٛز چھُ تُہُنٛد خیر مقدم۔ أسۍ چھِ وٕنکیٚس شالہٕ مژی یارِکھا علاقس منٛز، ییٚتہِ زن حالہٕے اکھ لینڈ سلایڈ آیہِ، ییٚمہِ لینڈ سلایڈ کِنۍ یہِ پوٗرٕ روڈ یُس زن چھُ سُہ گوٚو مُتٲثر۔ چوٗنٛکہِ آمد رفت گوٚو مُتٲثر، لُکن تہِ گٔے کافی مُشکلات، اور یُس زن نندی مرگ ٹو دمال ہانجی پورہ روڈ چھُ، سُہ چھُ وٕنکیٚس بنٛد۔ یتھ اوس اکھ روڈ، سُہ تہِ چھُ وٕنکیٚس بنٛد، چوٗنٛکہِ تپٲرۍ تہِ چھِ پٔژھۍ آمٕژ ؤسِتھ۔ اَسہِ سۭتۍ چھِ کینٛہہ لُکھ ییٚتِکۍ روزن وٲلۍ، یِمن سۭتۍ کرو کتھ کہِ کۭتیاہ مُشکلات چھِ۔ تُہۍ ؤنِو پنُن ناو۔ عبدالغنی حجام حظ۔ عبدالغنی صٲب، یُس یہِ روڈ چھُ، یہِ کوٗتاہ کال ہٮ۪تھ چھُ بنٛد تہٕ وجہ کیٛاہ چھُ تہٕ بیٚیہِ کیٛاہ دٔلیٖل چھُو تُہۍ ونان؟ دٔلیٖل گٔے یہِ، اکھ چھِنہٕ اَسہِ یَتھ نٲلۍ کِہیٖنۍ تہِ، دوٚیمہِ کوٚر یِمو پایپو اَسہِ یوٗت ڈیمیج، یِم زَن یِم پایپہٕ چھِ، پانٛژھ پایپہٕ ہیوٚر کُنَتھ، یِمَے گٔے لیک تہٕ یِموٕے کوٚر یہِ ڈیمیج اَسہِ، یوٗت نۄقصان کوٚر یِمو، یِم گژھن بۄن وَسنہِ۔ کیٛاہ باسان چھُو تۄہہِ روڈ کر تام ہیٚکہِ تھرٛوٗ گٔژھِتھ؟ نہ حظ، یہِ کیٛاہ، یہِ چھُ وَسان، یوٚتام نہٕ یِم پایپہٕ بۄن وَسن نہ، تہٕ تیٚلہِ گژھِ نہٕ، لَگہِ کم سے کم لَگن۔ مُشکِلات کۭتیاہ چھِو تۄہہِ؟ واریاہ چھِ مُشکِلات، زبردست مُشکِلات۔ آ بِلکُل، اَسہِ چھِ بیٚیہِ تہِ کینٛہہ ییٚتِکۍ روزن وٲلۍ، تُہۍ ؤنِو پَنُن ناو۔ بشیر احمد حجام۔ بشیر صٲب، اَسہِ ؤنۍ تو، یُس یہِ روڈ چھُ، یہِ کر پٮ۪ٹھ چھُ بنٛد؟ وجوٗہات کیٛاہ چھِ تہٕ کر تام چھُ تۄہہِ باسان یَلہٕ گژھِ یہِ؟ وجوٗہات چھِ، یہِ گوٚو پایپَس سۭتۍ یَپٲرۍ کِنۍ خرٲبی۔ یَتھ گٔے لگ بگ 5-8 دۄہ بنٛد۔ اَسہِ آو مُشکِلات صحیح، آب چھُنہٕ کِہیٖنۍ۔ یَپٲرۍ چھُنہٕ ڈرٛین یَتھ سڑکہِ کِہیٖنۍ۔ کَتھ؟ یہِ ہسا یہِ چھُ سورُے ڈینجر۔ اچھا، چوٗنٛکہِ لینڈ سلایڈ تہِ آیہِ ؤسِتھ، تَمہِ سۭتۍ چھِ کۭتیاہ مُشکِلات گٔے؟ واریاہ، واریاہ۔ بیٚیہِ حظ چھِ یَپٲرۍ کِنۍ چھُنہٕ اَسہِ کانٛہہ اِنتظامٕے کِہیٖنۍ، ییٚتہِ چھُ سورُے ڈینجرَس منٛز۔ شالہٕ مٔژ ایریا چھُ، یہِ چھُ سورُے ڈینجرَس منٛز۔ یَتھ حظ چھِ بَنڈٕ وَنڈٕ أسۍ یِمَن وَنہِ اَسہِ دیٖتو، اَسہِ چھِنہٕ گورمٮ۪نٛٹ یور سَنان۔ اَسہِ حظ چھُ یہِ مکان پٮ۪ٹھ کَنۍ آسہِ پَرُس تہِ سِلٮ۪نٛٹ ؤسِتھ۔ یِہوٚے لیس۔ زٔمیٖنٕے اَسہِ نہ حظ چھُ، یہِ چھُنہٕ رُکنٕے زٔمیٖنٕے کِہیٖنۍ۔ اَسہِ وَنیکھ اَسہِ دیٖتو بَنڈٕ اَتھ مکانَس پٔتۍ کِنۍ، دِوانٕے چھُنہٕ کانٛہہ۔ کیٛاہ اپیٖل روزِ تُہٕنٛز؟ نہ حظ، یِمَے بنٛڈٕ ونٛڈٕ دیٖتن اَسہِ، کٔرۍتن بچاو کٔرۍتن، باقٕے چھِنہٕ اَسہِ خۄدا رٔچھِن، باقٕے چھِنہٕ کٲنٛسہِ سۭتۍ لڑٲے۔ اِمداد کٔرۍتن اَسہِ، یِمَے مان ژٕ بچاو کٔرۍتن اَسہِ۔ یَتھ چھِ سٲرسٕے یَپٲرۍ۔ اور بِلکُل تۄہہِ وٕچھوٕ کہِ کۭتیٛاہ مُشکِلات چھِ ییٚتہِ کٮ۪ن روزن والٮ۪ن۔ بِلکُل یۄس یہِ لینڈ سلایڈ ریسنٹلی آیہِ، تَمہِ سۭتۍ گوٚو یہِ روڈ تہِ بلاک۔ أسۍ کرو کوٗشِش ییٚتہِ کٮ۪ن اعلیٰ افسرانن سۭتۍ تہِ کتھ کرنٕچ۔ یِمن سۭتۍ کرو أسۍ کتھ۔ تُہۍ ؤنِو موجہِ پنُن ناو۔ جانو۔ تۄہہِ کوٚت چھُو گژھُن؟ نندمرگ۔ تُہۍ کیٛازِ چھِو پکان؟ اَدٕ کیٛاہ کرو، روڈ خراب گوٚو۔ تَتھ کیٛاہ دٔلیٖل گٔے؟ پتہٕ آے پٔژھۍ ؤسِتھ اوترٕ۔ وۄنۍ کیٛاہ وَنان چھِ یِم، کر تام گژھِ یہِ؟ وۄنۍ چھا پتہ، فوج چھُنہٕ لگان اَتہِ کینٛہہ۔ تۄہہِ کوٚت تام چھُو پیدل گژھُن؟ واریاہ۔ واریاہ؟ اَوا۔ کیٛاہ اپیل روزِ تُہنٛز؟ بس وۄنۍ گوٚژھ یِہوٚے روڈ اَسہِ گژھُن کلیئر۔ اَوا۔ شُکریہ، شُکریہ۔ اَتھ ڈرین سسٹم چھِ، واٹر سپلاے سسٹم چھِ، واٹر سپلاے چھِ یَتھ گالَس منٛز پَکان۔ اَسہِ کَرے رِکویسٹ یِمَن، یہِ وٲلِو بۄن تامَتھ۔ بیٚیہِ حظ چھِ بوٚڑ پرابلم چھِ اَسہِ ڈرین، یۄس یہِ روڈ چھِ، یَتھ نہ چھِ ڈرین سسٹم ٹھیٖک کینٛہہ۔ ڈرین حظ چھِ RMG وٲلۍ چھِنہٕ بِلکُل، اَسہِ کَرے یِمَن واریاہ لَٹہِ رِکویسٹ، مگر یِم چھِنہٕ اَتھ پٮ۪ٹھ دھیان دِوان کِہیٖنۍ۔ مطلب کٕہٕنۍ ترقی چھِنہٕ یَتھ پٮ۪ٹھ کَران، نہ چھِ ڈرین سسٹم، نہ چھِ یَتھ واٹر سپلاے چھِ چلان پیٚٹھۍ، یِم والہِ ہَن اَتھ بۄن پَہَن، اَسہِ تہِ گژھِ ہا اَمہِ سۭتۍ تھوڑا سہوٗلیت۔ روڈ کر تام چھِ یِم وَنان گژھِ یَلہٕ؟ یَس روڈَس حظ، یِمو چھِ اَتھ حظ روڈَس اگر یِم ہُمہِ سایڈٕ بیٛاکھ ٹِپَر لاگن مِشیٖنری، تیٚلہِ حظ گژھِ۔ یِمو لٲگۍ باقٕے لٲگۍ یِمو باے پاس کَران، مگر باے پاس حظ چھِ یِمَن اِمپاسِبٕل چھِ باے پاس وٕنکیٚن حظ زیٖرو ٹایمَس منٛز گژھان۔ اگر یِم ہُمہِ سایڈٕ اَتھ بیٛاکھ روڈ یہِ لاگن حظ مِشیٖنری، تیٚلہِ حظ گژھِ اَتھ دۄن دۄہَن منٛز۔ یُس زَن آلٹرنیٹ روڈ اوس؟ آلٹرنیٹ روڈ تِم ما گژھن وٕنکیٚن حظ، تِم چھِ مطلب ڈینجرَس منٛز زیادٕ، تِم ہیٚکن وٕنکیٚن گٔژھِتھ، تِم چھِ پونٛسہٕ یِمَن ویسٹ اگر یِم تَتھ کُن پونٛسہٕ لاگن۔ مگر اگر یِم ییٚتھۍ روڈَس پٮ۪ٹھ وٕنکیٚن زیادٕ توجہ دِن، یہِ ہیٚکہِ دۄن دۄہَن منٛز کَمپلیٖٹ۔ کیٛاہ اپیل چھِ تُہنٛز وۄنۍ؟ سٲنۍ اپیل چھِ یِہٕے کہِ اَتھ اگر یِم بیٚیہِ مِشیٖنری لاگن ہُمہِ سایڈٕ تہٕ یہِ حظ گژھِ دۄن دۄہَن منٛز کَمپلیٖٹ حظ۔ ایگزیکٹو انجینئر PMGSY Altaf صٲب چھِ اَسہِ سۭتۍ وٕنکیٚس، یِمن نِش زانو ییٚمہِ روڈٕچ کنڈِشن کیٛاہ چھِ۔ الطاف صٲب، تُہُنٛد خٲر مقدم نیوز 18س منٛز۔ اَسہِ ؤنۍتو، روڈ یُس زن اوترٕ پٮ۪ٹھ یہِ ییٚتہِ خراب گوٚو تہٕ اَتھ سلسلس منٛز چھِ لُکن کٲفی مُشکِلات، تُہۍ کیٛاہ چھِو کران اَتھ سلسلس منٛز تہٕ کر تام گژھِ یہِ روڈ تھرو؟ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ کرٕ بہٕ گۄڈٕ تُہُنٛد، تِکیٛازِ تُہۍ ٲسوٕ اوترٕ تہِ ییٚتہِ، تُہۍ تہِ چھِو واریاہ محنت کران اَتھ پتہٕ۔ روڈَس مُتعلِق وَنہٕ بہٕ یہِ کہِ یُس یہِ لینڈ سلایڈ اوس، مےٚ ووٚن اوترٕ تہِ، یہِ چھُ واریاہ بٔڑ لینڈ سلایڈ۔ اور یہِ چھُنہٕ پَتہٕ رُکِتھ کینٛہہ، یہِ چھُ وٕنکیٚنَس تہِ پَکان۔ یہِ مےٚ اوترَے ووٚن، یَتھ لَگن اَسہِ کَم از کَم 2 دۄہ لَگن مِنِمَم، تہٕ یہِ ہسا چھُ پَکان۔ یِتھَے پٲٹھۍ روٗزِ کَنٹِنیوٗس پَتہٕ أسۍ تہِ کلیئرنس کران، اَسہِ تہِ چھِ ٹِپر لٔگِتھ، مِشیٖنری چھِ لٔگِتھ، کیٛازِ أسۍ چھِ یَژھان یہِ جلد سے جلد گوٚژھ یہِ گژھُن، تِکیٛازِ یہِ چھُ ایریا واریاہ بوٚڑ یَپٲرۍ۔ یِمَن چھُ ضروٗرت، یِمَن چھُ یہِ ہسا یہِ راشن تہِ آسان کھالُن، کھٮ۪ن چٮ۪ن چیٖز باقٕے، یا بٮ۪مار چھُ خۄدا رٔچھِن گژھان کانٛہہ، کانٛہہ چھُ، تَمہِ خٲطرٕ چھِ أسۍ زبردست کران کوٗشِش، أسۍ گٔژھۍ یہِ جلد سے جلد کرٕنۍ یہِ ہسا یہِ کمپلیٖٹ، کلیئرنس کرٕنۍ تاکہِ روڈ ترٛاوُن۔ الطاف صٲب، چوٗنٛکہِ دوٚیِم یُس زَن روڈ اوس، آلٹرنیٹ روڈ، تَمِچ کنڈِشن کیٛاہ چھِ وٕنکیٚس؟ کیٛاہ تَپٲرۍ چھا گاڑِ وغیرہ پَکان، مطلب تاکہِ لُکن ہٕنٛز رسٲیی تہِ گژھِ مُمکِن؟ بیٛاکھ روڈ اوس ییٚتہِ ہیٚرٕ، مگر بدقسمتی چھِ یہِ کہِ یہِ ٲس تیز، یہِ چھُ بوٚڑ پہاڑ۔ بدقسمتی چھِ یہِ کہِ تَتھ اوس ہیٚرٕ پَکان بیٛاکھ روڈ، اَسہِ دَپیٛاو أسۍ نِمو اَپٲرۍ، کَریٛاو اَسہِ تَپٲرۍ شیٖن ویٖن تہِ کلیئر، مگر سُہ تہِ آو ؤسِتھ، تِکیٛازِ یہِ چھِ، تَوَے دوٚپ مےٚ، یہِ چھِ لینڈ سلایڈ بِلکُل وٕنہِ تہِ پَکان۔ اور اِنشاءاللہ، اِنشاءاللہ، تِکیٛازِ سُہ روڈ گوٚو وۄنۍ بنٛد، أسۍ چھِ وۄنۍ اِنتِہٲیی کوٗشِش کران، بہٕ چھُس پانہٕ تہِ ییٚتہِ اَوَے کہِ أسۍ کرو یہِ أزۍ، اِنشاءاللہ کرو أسۍ کوٗشِش یہِ أزۍ ژیر تام یہِ ہسا یہِ روڈ کلیئر کرنس۔ کلیئر کرنس، تاکہِ لُکن واتہِ نہٕ مزیٖد تکلیٖف یہِ ہسا۔ اور بِلکُل تۄہہِ وٕچھوٕ کہِ یُس زَن یہِ شالہٕ مٔژی یارِخہ علاقہٕ چھُ، ییٚتہِ آیہِ حالہٕے اکھ لینڈ سلایڈ، ییٚمہِ کِنۍ پوٗرٕ علاقہٕ چھُ مُتٲثِر گوٚمُت۔ چوٗنٛکہِ یۄس زَن آمد رفت چھُ، سۄ تہِ چھِ بنٛد، گاڑِ چھِنہٕ پکان یَتھ علاقس منٛز کِہیٖنۍ۔ مگر لُکن ہُنٛد وَنُن چھُ کہِ جلد سے جلد کام یُس زَن چھُ، تِم کٔرِنۍ یَتھ منٛز مُداخلت اور یہِ روڈ کٔرِنۍ کلیئر، تاکہِ آمد رفت گژھِ بحال تہٕ بیٚیہِ گژھن لُکن تہِ یِم زَن یِہِنٛدۍ مُشکِلات چھِ، تِمن منٛز گژھِ آسٲنی۔ ظہوٗر رضوی، نیوز 18 نیٹ ورک، شالہٕ مٔژی، یارکھا، کُلگام۔ نیوز 18 جموں کشمیر کِس گراؤنڈ رپورٹس منٛز تُہُنٛد خٲر مقدم تہٕ بہٕ چھُس تُہُنٛد میزبان بلال خان۔ ناظریٖن، آز چھِ أسۍ آمٕتۍ محکمہٕ زراعت، یۄس زن آتماہس تحت چھِ یِمو اکھ انٹر کراپنگ سکیٖم کٔرمٕژ لانچ اور اتھ چھِ یِمو کٔرمٕژ ییٚتہِ پُلوٲمِس منٛز ڈیمانسٹریشن۔ تہٕ یہِ انٹر کراپنگ کیٛاہ چھِ، اتھ سلسلس منٛز چھِ اسہِ سۭتۍ یِم زن چیف ایگریکلچر آفیسر چھِ پُلوامِکۍ، یِم چھِ اسہِ سۭتۍ، تہٕ یِمن سۭتۍ زانو أسۍ یہِ ٲخٕر کار یہِ چیٖز، یہِ کیٛاہ امیُک بینِفٹ کیٛاہ چھُ تہٕ امہِ سۭتۍ کیٛاہ فٲیدٕ یی أکِس فارمرس۔ چیف صٲب، اسہِ ؤنۍ تو، یُس زن یہِ انٹر کراپنگ تۄہہِ ییٚتہِ شروٗع ڈیمانسٹریشن لٲجوٕ کرٕنۍ، تہٕ امیُک بینِفٹ کیٛاہ یِن تہٕ امیُک مُدعا اور مقصد کیٛاہ چھُ تہٕ کٕم کٕم کراپ یِن اتھ منٛز؟ انٹر کراپنگ چھُ بیسِکلی حظ، لُکھ چھِ زیادٕ تر وۄنۍ ہارٹیکلچرس کُنُے گژھان، ژوٗنٛٹھۍ وغیرہ یِم باغات چھِ بناوان۔ تہٕ سون مطلب چھُ، اگر کانٛہہ زٔمیٖن پٕلاٹ چھُ، اَتھ اگر ژوٗنٛٹھۍ باغات لٔگِتھ چھِ، یُس اَتھ تَلہٕ کَنہِ زٔمیٖن چھِ روزان، یہِ زٔمیٖن تہِ گژھِ نہٕ خٲلی روزُن کینٛہہ۔ اَتھ تہِ کَرہو أسۍ کینٛہہ یہِ حظ یہِ فصل۔ تہٕ اَتھ منٛز کوٚر اَسہِ یُہُس آز ییٚتہِ، یہِ حظ یہِ، کوٚر اَسہِ ڈِمانسٹریٹ کہِ أسۍ ہسا وَوو اَتھ پیٖز۔ تہٕ اَتھ ڈِمانسٹریشنَس منٛز کٔر اَسہِ یہِ کٲم کہِ اَکھ وَوو پیٖز، بیٚیہِ وَوو یہِ through seed and fertilizer ڈرٛلہٕ سۭتۍ۔ اَمہِ سۭتۍ چھُ اَتھ سپیسِنٛگ وغیرہ تہِ روزان۔ تہٕ یِہوٚے ٲسۍ أسۍ آز، یہِ حظ یہِ ڈِمانسٹریشن کران۔ تہٕ اَمیُک مطلب چھُ، مین مقصد چھُ یہِ کہِ سون زٔمیٖن گژھِ نہٕ خٲلی روزُن، أسۍ گژھو زیادٕ کھۄتہٕ زیادٕ پَنُن زٔمیٖن حظ استعمال کَرُن کینٛہہ۔ یعنی زٔمیٖن پٕلاٹَس منٛز اگر ژوٗنٛٹھۍ باغ چھُ، اَتھ یُس تَلہٕ کَنہِ خٲلی زٔمیٖن چھُ، اَتھ وَوو بدل کینٛہہ فصل۔ گوٚو زٕ کرٛاپ ہٮ۪مو اَکی ساتہٕ۔ وٕنکیٚس لٲجِو تۄہہِ ڈِمانسٹریشن کَرٕنۍ، تہٕ کوٚت تام گژھِ یہِ پوٗرٕ ضلعس منٛز ییٚمہِ ساتہٕ یہِ گژھِ رٲیِج، تہٕ زٔمیٖندارن کیٛاہ پزِ امہِ خٲطرٕ کرُن؟ نہ حظ، یہِ چھُ آلریڈی چلنٕے سٲنۍ ڈِمانسٹریشن، سٲنۍ کوٗشِش چھِ آلریڈی چلنٕے۔ وۄنۍ گوٚو لُکھ ٲسۍ نہٕ اتھ کُن زیادٕ مٲیِل گژھان کینٛہہ، وۄنۍ چھِ ہیٚتِنۍ لُکھ اتھ کُن مٲیِل گژھان، تھوڑا ایویرنیس گٔے لُکن۔ تہٕ تٔتھۍ سلسلس منٛز چھُ اَسہِ یہِ حظ یہِ آز ییٚتہِ یہِ ڈِمانسٹریشن۔ تہٕ پیٖز لاگنُک مقصد چھُ باغن منٛز صرف یُتُے یوت کہِ یُس پیٖز فصل چھُ آسان، اتھ منٛز چھُ اللہ تعالیٰ ہن اکھ یہِ حظ یہِ خصوٗصیت تھٲومٕژ کہِ یہِ چھُ ایٹماسفیرک نایٹروجن تہِ فِکس کران۔ گوٚو اگر پیٖز لاگو، امیُک چھُ فٲیدٕ باغس تہِ حظ، کہِ باغس دِیہِ یہِ نایٹروجن تہِ۔ تہٕ اَمی خٲطرٕ چھِ أسۍ باغن منٛز زیادٕ کوٗشِش کران کہِ اتھ گژھِ دالہٕ فصل حظ لگُن۔ تَمچی ڈِمانسٹریشن چھِ آز یہِ۔ أکِس زٔمیٖندارس پزِ کرُن کہِ سُہ یی ہا اُکُن تہٕ تٔمِس کٕم بینِفِٹٕس چھِ تُہنٛدِ ڈِپارٹمنٹ طرفہٕ یہِ اِنٹر کرٛاپِنٛگ کرنہٕ خٲطرٕ؟ أسۍ چھِ سٲنۍ یِم زَن یِم فیٖلڈ فنکشنریز، فیٖلڈ آفیسران چھِ آسان، تِم چھِ ہمیشہِ فیٖلڈَس منٛزٕے آسان۔ یِمَن پَزِ تِمَن سۭتۍ یہِ حظ یہِ رٲبطہٕ کَرُن۔ سٲنۍ اَفسَر چھِ پانہٕ تہِ یِمَن سۭتۍ رٲبطہٕ حظ کَران۔ ڈِمانسٹریشن لاگنُک مطلبٕے چھُ یی کہِ أسۍ لاگو ییٚتھَس یہِ ڈِمانسٹریشن، پَگاہ ییٚمہِ ساتہٕ یہِ تیار گژھِ، یِم زَن أنٛدۍ پٔکۍ زٔمیٖندار آسَن، تِم اَنہوکھ أسۍ یوٚتھَس، تِم وٕچھَن پانہٕ یہِ، یِم کَرَن پانہٕ أمِس زٔمیٖندارَس، ییٚلہِ یہِ تیار گژھِ اِنشاء اللہ، تِم کَرَن پانہٕ أمِس زٔمیٖندارَس سۭتۍ کَتھ، یہِ وَنٮ۪کھ پانَے اَتھ کوٗتاہ فٲیدٕ چھُ، مےٚ کوٗتاہ یہِ۔ یہِ چھِ آتما سکیٖم، اَتھ چھِ وَنان ایگریکلچر ٹیکنالوجی مینجمنٹ ایجنسی، بیٛاکھ چھِ نیمیٹ وَنان، National Mission on Agriculture Technology۔ اَمہِ سکیٖمہِ ہُنٛد مطلبٕے چھُ یہِ، مقصدٕے چھُ یُس یہِ زٔمیٖندار بوے چھُ، یہِ کٔرِوُن سا تُہۍ کنیکٹ نَیہِ نَیہِ ٹیکنالوجی سۭتۍ، سو that کہِ أمِس میلہِ بینِفِٹ، أمِس یِم کاسٹ ٲسۍ، أمِس سپریٹ کاسٹ ٲسۍ لگان، تِم گٔژھۍ أمِس گژھٕنۍ ایگزیمپٹ، یہِ گوٚژھ فُل فلیجڈ ٹیکنالوجی گٔژھ أمِس تَمہِ حساب مدد دِنۍ، أمِس گوٚژھ نہٕ باسُن بِچارَس مےٚ ہسا چھِ یہِ زٔمیٖندٲری بوج بنان کینٛہہ۔ اَوَے چھُ اِنٹروڈیوٗس آمُت ٹیکنالوجی۔ آتما سکیٖم ہُنٛد مطلبٕے چھُ یی، أمِس دِیِو سا تُہۍ اِنوویشن، نِو نِو اِنوویشنز چھِ۔